اہنہٕ، بیٚیہِ ییٚلہِ ژےٚ پتہ تہِ آسی نہ، ژٕ نہ چھُکھ زانٛہہ یِمن میانٮ۪ن کنن خبر کران۔ اہنہٕ غنی کھریا، صرف حظ چھُ اتھ کارا کُلی آسان دِژمٕژ۔ وٕچھتو سٲنۍ کٔشیٖر کوٚت وٲژ، وٕچھتا۔ اہنہٕ، ییٚلہِ نہٕ ژےٚ چھے پتہٕے آسان، گژھان چھُکھ یِمن پیٖرن نِش، ونان چھِسے آسان۔ اہن، کُنہِ چیٖزس چھے دگ آسان، سُہ تہِ چھُکھ واتان پیٖرن نِش ڈاکٹر ترٲیِتھ۔ اہن، وٕچھتا وۄنۍ یِم پیٖر کیٛاہ چھِ آز کران؟ لوٚگ تتھ سٲنِس خانہ کعبس بلاے، لوٚگ تتھ بلاے۔ اہن، غنی کھرا، تٔمۍ اوس بنومُت نقلی خانہ کعبہٕ۔ اہن، لوٚگو تتھ سٲنِس خانہ کعبس بلاے، بیٚیہِ تہِ لوٚگو رۄپیہِ شۄپہِ۔ اہن، تٔمۍ اوس کٔرمٕژ کٲم، تٔمۍ اوس بنومُت نقلی خانہ کعبہٕ نا، لُکھ گُمراہ کرنہٕ خٲطرٕ اوسُن بنومُت، یہِ زِ یِن لُکھ یوٗرۍ، رٹکھ پونٛسہٕ تہٕ کھٮ۪مکھ رۄپیہِ۔ اہن، ژےٚ وٕچھتا، سُہ وٹنووُکھ کالے، کالے وٹنووُکھ سُہ۔ بیٚیہِ کیٛابِن چھُ سُہ بدلی بوٗلیا کران، سمجھٕے نہ چھُ یِوان سُہ کیٛاہ آسان ونان۔ نَے گوٚوُے کیٛاہ ژےٚ ساجہِ؟ اہنہِ، ژٕ کیٛاہ وَنان خانہ کعبہٕ کیٛاہ تامَتھ؟ اہنہِ، اَسہِ نَے زِندگی منٛز خانہ کعبُک بُتھُے وٕچھمُت۔ اہنہِ، منٛگَنَے اوسُس أمِس رۄبَس، اَسہِ تہِ کَرناو تہٕ زِیارت، اَسہِ تہِ سوزناو تہٕ حجَس خانہ کعبہٕ۔ اہنہِ، اَتھَے چھِ لَگان رۄپیَس 2.5 لَچھ، 3 لَچھ أکِس نفرَس۔ وۄنۍ ییٚلہِ اَسہِ بٲژ زٕ گژھٕ ہاو، رۄپیَس 5 لَچھ نہ چھِ گٔمٕتۍ کُنُے۔ ژٕ کیٛاہ وَنان کیٛاہ تامَتھ نقلی خانہ کعبہٕ؟ اہنہِ، ژےٚ کیٛاہ رووُے؟ ژٕ ما کُنہِ مزار وزار کِنۍ آمٕژ؟ تہٕ چھکھ دپان کیٛاہ تام کٔمۍ تام چھُ بنوومُت نقلی خانہ کعبہٕ۔ اہنہِ، بہٕ کٕمنٕے پیٖرن چھُس گژھان تہٕ چھکھ ونان ژٕ چھُکھ پیٖرن گژھان تہٕ سُہ نیونووُکھ کالے کالے۔ نٔے، ژٕ ما چھکھ کُنہِ مزار وزار کِنۍ آمٕژ؟ گوٚو ژےٚ چھے نہٕ تیٚلہِ پتہٕے نا؟ اہن، اسے تھٲیِکھ بے خبر دۄہے نا، أسۍ چھِ دۄہے بے خبر آسان۔ اہن، گوٚبُر چھُ چلاوان فون، تِم وٕچھان صرف تتھ فونس پٮ۪ٹھ ریٖلہٕ۔ اہن، بیٚیہِ چھِم تمہِ ورٲے کِہیٖنۍ وٕچھان تِم۔ سُہ چھُ آسان اکہِ طرفہٕ یِتھ پٲٹھۍ چونٛٹھ کٔرِتھ، بیٚیہِ طرفہٕ یِتھ پٲٹھۍ آسان تُلان فوٹو تہٕ سوزان چھُ تٔتی سنیپ۔ سنیپٕے چھا تتھ ونان کِنہٕ کیٛاہ؟ اہن، یِمن حظ چھُ سانٮ۪ن جوانن تختِ تاراج کوٚرمُت پروردگار۔ اہن، ونہِ ہن نہ کیٛاہ دٔلیٖل تہٕ کیٛاہ۔ سٲنۍ نۄش، سۄ چھِ آسان کالہٕ میک اپ کران تہٕ صُبحن میک اپ۔ اہن، سۄ حظ چھُ، تٔمۍ ہوو مےٚ یاوٕ فون پٮ۪ٹھو، اوس تٔمۍ شکلٕے بدلٲومٕژ۔ اہن، تٔمۍ تُل پانس فوٹو، تٔمۍ اوس ہوٗن بنوومُت پانس۔ بیٚیہِ ٲسِن أتی کن زٕ لٲگمٕتۍ پانس فوٹوٕ پٮ۪ٹھ۔ اہن، مےٚ چھےٚ یِوان سمجھ، یِمن چھِ سانٮ۪ن گوٚبرٮ۪ن آسان صرف یِژٕے کٲم۔ اصل کتھ کتہِ چھِ یِم بوزان؟ خبرٕ وبرٕ چھِنہٕ یِم بوزان کِہیٖنۍ، صرف وٕچھان ریٖلہٕ سٲنۍ گوٚبٕرۍ، بیٚیہِ نہٕ کِہیٖنۍ۔ ہتے ساجہ، مےٚ باسان ژےٚ چھُ ییٚمہِ دوہُک اثر گوٚمُت، دوہُک اثر چھُے ظٲہرا گوٚمُت۔ یَوٕ پٮ۪ٹھ ٲسٕکھ نہ ژٕ اتھ بیڈس پٮ۪ٹھ شۄنٛگِتھ نہ، ژےٚ تہِ لوٚگُے نہ اوترٕ دب، شِنُک دۄہ پھُٹُے یہِ کمبر، وۄنۍ کھیوٚوُتھ نہ ژےٚ دوا غلبہٕ نہ، ژےٚ کھیوٚوُتھ ہاے ڈوز واے ڈوز نہ۔ مےٚ باسان ژےٚ چھِ وۄنۍ انس سیٖرٕے ڈٔلمٕتۍ۔ اہن، ژٕ چھکھ وۄنۍ ونان ہوٗٹۍ شوٗٹۍ۔ مےٚ باسان ژٕ آسکھ جلدی مینٹل ہسپتال نِنۍ، ییٚمہِ حساب ژےٚ ادوار چھی۔ اہن، ژٕ چھکھ ونان أتی نۄش فلٹر ہوٗنۍ، نَے سمجھی نَے چھُ مےٚ یِوان گوٚوُے کیٛاہ ژےٚ۔ اہن، ژے صُبحن تام ٹھیٖک ٲسٕکھ، خبر ژےٚ کیٛاہ گوٚوُے چاے چٮ۪تھٕے۔ اہن، رووُے کتھ کُن ژےٚ؟ ژٕ چھکھ ونان أتی گوٚبٕرۍ سٲنۍ چھِ صرف ریٖلہٕ وٕچھان، نَے تہِ کیٛاہ گوٚو؟ ہتھو غنیہ، تو ژےٚ کتہِ چھے پتہ سٲنۍ شُرۍ کتہِ تہٕ سٲنۍ کٔشیٖر کوٚت چھِ وٲژمٕژ؟ اہن، یِمو کٔرۍ أمۍ فونن تباہ تہٕ برباد یِم سٲنۍ شُرۍ۔ ہتو یِمو چھِ نَیے نَیے ایپہٕ ہاو چھِ کیٛاہ تام آمژٕ ہاو۔ یِمو چھِ پانس بناوان کارٹوٗن، اہن، اِنسان شکلہِ بناوان کارٹوٗن۔ اہن، یِمن کتہِ پتہ یہِ کوٗتاہ گۄناہ چھُ؟ تو ژےٚ چھیا پاے، اہن، فیس بُکس ہاو چھُ اوسمُت، یہِ ہاو اوسُم سلیٖم ونان، دپان فیس بُکس چھُ اوسمُت کٔمۍ تام پیٖرن چھُ بنوومُت خانہ کعبہٕ گرے، نعوذ باللہ۔ دپان خانہ کعبہٕ چھُن بنوومُت گرے، سُہ چھُ تتھ پٮ۪ٹھ ونان، ویٖڈیو چھُ یہِ اوسمُت غنی کھریا۔ دپان سُہ چھُ تتھ پٮ۪ٹھ ونان، ہے، 6 دۄہن گژھِ اتہِ عمرہ تہٕ 12 دۄہن کیبِنگ گژھِ اتہِ حج۔ اہن، لُکھ چھِ ییٖتیٛاہ گُمراہ، ییٖتیٛاہ چھِ لُکھ گُمراہ۔ بلا برابرو گژھِ ہن تِم تور تتھ گول گول کرنہِ۔ اہن، ییٚتیو چھُ رۄپیس 5 لچھ لگان حجس، سُہ چھُ دپان ییٚتہِ گژھِ سورُے۔ ہتے ساجہ، مےٚ نے بوٗز یِژھ خبرا کٕہٕنۍ، مگر حبیب کھور تہِ ہاے اوس ونان ٲدۍ، کٔمۍ تامتھ پیٖرن چھُ بنوومُت، سُہ چھُ اوسمُت کُس تام فقیٖر پیٖر۔ اہنہِ، تٔمِس چھَنہٕ پَیی کُنِچ، تٔمۍ چھُ درویشی منٛز ژھُنمُت پان، دپان تٔمِس چھِ ملس 3-3 پھٕٹ آسمٕژ۔ دپان اوا تٔمی چھُ بنوومُت کیٛاہ تام خانہ کعبہٕ، دپان سُہ چھُ گوٚمُت خطرناک وٕنکٮ۪ن وایرل، دپان سُہ چھُ پرٛٮ۪تھ کُنہِ جایہِ کوچہِ پتہٕ کوچہِ چھِ وٕنکٮ۪ن تمچی کتھ چلان۔ اہن، سُہ تے اوس ونان، مےٚ دوٚپُس، تلو حبیب، کر ژھۄپہٕ، ژےٚ چھُے نہٕ آسان کُنیُک کامہ کارا کِہیٖنۍ نہ۔ وۄنۍ لوگُتھ ژےٚ وَنُن، کٔمۍ تام چھُ بنوومُت۔ مےٚ تہِ نَے بیوٗٹھٕے، اہنہِ مےٚ نَے یقیٖنٕے گوٚو۔ مےٚ دوٚپ، کُس کَرِ یِژھ حرکت؟ اہنہِ یہِ ما چھِ سہل کَتھ؟ یہِ چھِ بٔڑ بار وٕنکٮ۪ن کَتھ۔ اہنہِ تَتھ پٮ۪ٹھَے ہیٚکہِ تٔمِس سزایہِ موت میٖلِتھ۔ ہتاے سلیمہ، چھُنہ آمس تہٕ گامس شُرۍ ادا سانہِ شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ سانٮ۪ن شُرٮ۪ن گوٚژھُے صرف آسُن 350 رِچارٕج۔ اہنہِ رٮ۪تھ چھُ مۄکلان تہٕ دِتکھ 350۔ اہنہِ خبر کران کیٛاہ چھِ تِم آسان تیوٗتاہ۔ یِژھ نِوٕز ٲس، یہِ ووٚن نہٕ تِمو کینٛہہ۔ سانٮ۪ن شُرٮ۪ن گژھِ صرف آسٕنۍ پب جی تہٕ فرٛی فایر۔ اہنہِ بس۔ بیٚیہِ گوٚژھُے نہٕ تِمن آسُن کِہیٖنۍ۔ بیٚیہِ گوٚژھُے تِمن آسُن صرف تِم جنگہٕ فِلمہٕ چھَنہ آسان، یُس سُہ ییٚتہِ دِوان فایر دٲرِتھ، سُہ کھسان آسمان آسان۔ اہنہِ بیٚیہِ یِم تِم جہاز منٛز چھِ وُڑان آسان۔ سانٮ۪ن شُرٮ۪ن گوٚژھُے آسُن یُتُے۔ اہنہِ تِم کتہِ چھِ یِم خبرٕ تہٕ نِوزٕ بوزان؟ کِہیٖنۍ نہٕ۔ سانٮ۪ن شُرٮ۪ن گوٚژھ آسُن صرف اِنسٹاگرٛامس صحت تہٕ بیٚیہِ فیس بُکس۔ اہنہِ نِوٕز آسہِ ہن بوزان رٕژ رٕژ۔ گۄڈٕ چھَنہٕ اَتہِ نِوزٕ تہِ آسان۔ نِوٕز چھِ آسان تِژھ، اِنسانَس چھُ دود وۄتھان أنٛدرٕ۔ افسوٗس چھُ کران اِنسان، تِژھ چھِ نِوٕز آسان۔ ہتے اوہے ساجہ، سانٮ۪ن شُرٮ۪ن ہے گوٚژھُے صرف آسُن گیمہٕ، صرف گیمہٕ۔ اہنہِ یِم نہ حظ چھِ نِوٕز وِوٕز بوزان کِہیٖنۍ۔ اہنہِ وٕچھِ بوزِ ہا اِنسان کیٛاہ دٔلیٖل چھِ، کیٛاہ چھَنہٕ دٔلیٖل، چھَنہٕ پَے تہِ۔ اہنہِ أسۍ اَن پَڑھ جماعت، خبر پوٚزُے چھا وَنان، اَپزُے چھا وَنان۔ نٔے شُرۍ اگر آسہِ ہن، تِم وَنہِ ہن، ہۄتھ جایہِ چھُ ہُہ گوٚمُت، یَتھ جایہِ چھُ یہِ گوٚمُت۔ اہنہِ دَپان ہے، سُہ چھُ اوسمُت تَمہِ برونٛٹھ تہِ سُہ پیٖر کیٛاہ تامَتھ کران آسان۔ دَپان ہے، تٔمِس نِش چھِ واریاہ مٔریٖد گٔمٕتۍ۔ اہنہِ یِم نۄشہِ سانہِ ما گژھن توٗرۍ؟ دَپان ہے، تٔمۍ سُنٛد تٲویٖز چھُ آسان خطرناک تیز۔ دَپان تَمہِ سۭتۍ چھُ اِنسانَس آسان وُڑنُک خطرٕ، تیُتھ چھُ آسان تیز۔ اہنہِ یِم نۄشہِ ما سانہِ گژھن توٗرۍ؟ نَے کیٛاہ بھروسہٕ أزچٮ۪ن زنانن پٮ۪ٹھ؟ یِمے چھے أزچہِ نۄشہِ آسان خطرناک۔ یِم نہ چھے پَیی تھاوان یِم کَپٲرۍ چھِ گژھان۔ ہتے اہنہِ تختہِ تاراج سانٮ۪ن نۄشن کرُن پروردگار۔ تَے ترٛاٹھے وسٮ۪کھ پیرن نِش گژھٮ۪کھ۔ اہنہِ مےٚ چھے امہِ نِش نۄش لوٚتُے، لوٚتُے چھے مےٚ امہِ نِش نۄش۔ سۄ نہ چھے یِژھ غلطی کران بِچٲر زانٛہہ۔ اہنہِ سۄ نہ چھے گٔمٕژ زندگی منٛز زانٛہہ پیرس نِش۔ اہنہِ یہِ تٔمِس منٛگُن آسہِ نہ، سۄ چھے خۄدایس منٛگان۔ اہنہِ مےٚ ہے وُچھُے تٔمۍ سُنٛد حساب تہٕ کِتاب۔ نہ اِنسان چھُنہ وۄنۍ وُچھان۔ اہنہِ سۄ چھِ بِچٲر وۄتھانٕے، خۄداے دِنٮ۪س صحت، صحت دِنٮ۪س۔ اہنہِ ادٕ چھَس بہٕ تٔمِس روبن پٮ۪ٹھ روب کران، ہُپٲرے چھے مےٚ سۄ زبردست پسنٛد۔ اہنہِ سۄ چھِ بِچٲر سحرس وۄتھان، آسان اتھٕ زٕ تھوٚد تُلِتھ، آسان خۄدایس منٛگان۔ اہنہِ ییٚلہِ سۄ پیرن نِش آسہِ ہا گژھان، پیرن فقیٖرن نِش، تیٚلہِ نَے آسہِ ہا سۄ تِتھ پٲٹھۍ تُلان اتھٕ تھوٚد۔ اہنہِ تیٚلہِ آسہِ ہا تٔمِس لاڈ لاڈ آسان، وۄنۍ کتھ چایہِ کپس منٛز ترٛاوٕ بہٕ تٲویٖز، وۄنۍ کتھ کانٛگرِ منٛز زالہٕ بہٕ یِزبنٛد۔ اہنہِ سۄ چھے بِچٲر آسان سحرس منٛگ منٛگ کران خۄدایس۔ ہتے تھاو تٔمۍ وۄنۍ ساجہ، اوترٕ وُچھُتھ نَے پتہٕ۔ اہنہِ ییٚلہِ پتہٕ اوترٕ زیادٕ ٹینشن ووٚتھُے، ییٚلہِ پتہٕ واپس ٲسٕے نہ، ییٚلہِ پتہٕ کتھِ ٲسٕے نہ کتھ ونان، پتہٕ ٲسٕکھ دپان، زہرٮ۪تھ چھِس تٲویٖز گٔمٕتۍ تیز پہمتھ، کتہِ تام چھِن أنۍمٕتۍ مےٚ تٲویٖز، بیٚیہِ چھِس یِم مالِنۍ ہیٚچھناوان۔ اہنہِ پتہٕ ٲسٕکھ یِوان مےٚ نِش، وۄنۍ کیٛاہ ونس تہٕ وۄنۍ کیٛاہ کرس۔ اہنہِ تمہِ وِزِ ؤنۍ زِ ہا، تہٕ یِمے چھِ أزچہِ نۄشہِ ہاے، خۄداے کٔرِنہٕ یِمن نِش رحم۔ یِمے چھے وٕچاپھ، یِمے چھے ہڑے۔ میٲنۍ کتھے تھٲیزِ ساجہ یاد، اگر پرٛٮ۪تھ کینٛہہ کرکھ نہ زندگی منٛز، مگر یِمن ناے دیٖزِ گرس منٛز راج کرنہٕ۔ اہنہِ اگر یِمن تاحت روٗدُے نہ، کال کالے ژھٕنہِ یِم گرِ منٛز کٔڑِتھ۔ یِہے تھٲیزِ ساجہ میٲنۍ کتھ یاد۔ ہتے ناے سلیمہ ناے، میون خۄداے دِنس زیٹھ وُمبر، صحت دِنس میون خۄداے۔ تَے سۄ ناے چھِ اۭں تہِ کران بِچٲر، ییٚلہِ بہٕ تٔمِس کینٛہہ چھَس وَنان۔ اہنہِ اَدٕ وۄتھے واپس۔ منٛزٕ منٛزَے چھَس بہٕ تٔمِس سۭتۍ زیادتی کران نہ، اَدٕ حظ چھُ پَتہٕ تٔمِس ٹینشن کھسان۔ اَدٕ چھِ سۄ دَپان، "مٔمی جی، تُہۍ کیٛازِ چھِو مےٚ سۭتۍ یوٗتاہ ظُلُم کران؟ تۄہہِ تہِ چھو پَنٕنۍ کوٗر۔" اہنہِ دہ حساب چھُ آسان اِنسانَس، کَرِ تہِ کیٛاہ، پوٚز تہِ چھُ۔